یہِ ووٚتھ یِمن بچن دۄن، یہِ کُس چھُ مدینہ شریفس شور تُلان؟ یہِ کُس چھُ دھمکی دِوان؟ من یہدد اہل المدینہ؟ یہِ کُس چھُ دھمکی دِوان مدینہ شریف کٮ۪ن لوٗکن؟ یہِ ووٚتُس، یہِ حض چھُ بابہٕ، یہِ حض چھُ سوٗزمُت أمۍ، یہِ حض چھُ سوٗزمُت یزیٖدن شامہٕ پٮ۪ٹھ، کوفہٕ پٮ۪ٹھ فوج حملہٕ کرنہٕ خٲطرٕ۔ أمۍ کوٚر یا ابتی و کیف، أمۍ دیُت یورٕ آلو، ویل لہ، پٔرِو، ویل لہ، ویل لہ، ویل لہ۔ وول تٔمِس، وول تٔمِس، وول تٔمِس، وول تٔمِس، وول تٔمِس، وول تٔمِس۔ یعنی یزیٖدس، یزیٖدی فوجیَس۔ یزیٖد، یزیٖدی فوج، أمِس کھالوٕ لعنت کِنہٕ نہ؟ أمِس وَنوٕ لعنت، أمِس وَنوٕ رد بد، یہِ کَران بحث۔ ژٕ کونہٕ پرٛژھان رسوٗلِ خۄدایَس؟ صلی اللہ علیہ وسلم۔ بوز، کیٛاہ چھُے نبی دِوان فتویٰ چٲنِس بحثس؟ قال رسول اللہ۔ بہٕ تہِ کوٚر دعا حضرت رسوٗلِ خۄدا۔ صلی اللہ علیہ وسلم۔ اللہم من ظلم اہل المدینہ واخافہم فاخفہم۔ یا اللہ، یا اللہ، یُس ظُلُم کرِ، یُس ظُلُم کرِ، میٲنِس شہرِ پاکس۔ میٲنِس شہرِ پاکس۔ کتھ؟ شہرِ پاکس۔ سُہ شہرِ پاک کُس گوٚو؟ مدینہ منورہ۔ تمِچ نوٗر، تمِچ رحمت کٔرِنو خۄدا تُہنٛدٮ۪ن گرن، میٲنِس گرس۔ آمین۔ نبی سٕنٛدِ رحمتُک نوٗر۔ آمین۔ دعا کوٚر رسوٗلِ خۄدا۔ صلی اللہ علیہ وسلم۔ یہِ ہیوٚت ژےٚ جواب کہِ ژٕ کر، کَس چھُ وَنان لعنت کروسا یزیٖدس، لعنت کرِوا کِنہٕ تِمن یزیٖدی فوجن کِنہٕ نہ؟ تیٚلہِ کُس دِیہِ جواب؟ پانہٕ دیُت جواب گۄڈَے نبی تاجدار۔ صلی اللہ علیہ وسلم۔ ؤنِو قال رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ اللہم من ظلم اہل المدینہ واخافہم۔ یا اللہ، یُس ظُلُم کرِ، یُس ظُلُم کرِ، میٲنِس شہرِ پاکس، شہرِ پاکس، مدینہ منورس، مدینہ منورس۔ واخافہم فاخفہ۔ یُس کھوژناوِ، یُس کھوژناوِ۔ مدینہ شریف کٮ۪ن لوٗکن، مدینہ شریف سُہ کھوژنٲوزن ژٕ۔ سُہ کھوژنٲوزن ژٕ۔ علیہ لعنت اللہ وملائکتہ والناس اجمعین۔ تس صاحبس چھے، تس صاحبس چھے۔ کھوژناوِ، خوف تراوِ، ظُلُم کرِ مدینہ منور کٮ۪ن لوٗکن، مدینہ شریفس منٛز، تس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ لعنت، ملکن ہٕنٛدِ طرفہٕ لعنت، بیٚیہِ سٲری نیکوکار لوٗکھ کران لعنت۔ بیٚیہِ لا یقبل اللہ منہ صرفا ولا عدلا۔ نہ تس کانٛہہ نفلُک نماز قبوٗل، نہ تس کانٛہہ فرض نماز قبوٗل، نہ تس کانٛہہ نیکی قبوٗل۔ یُس کُس صاحب؟ یہِ کس؟ مدینہ منورہ۔ یہِ کس؟ یہِ لعنتُک طوق نٲلۍ؟ یُس مدینہ منورہ۔ یُس مدینہ شریف کٮ۪ن لوٗکن کھوژناوِ۔ 58 ہجریس منٛز گوٚو، اتھ چھِ ونان تاریخ واقعہ حُر۔ کیٛاہ چھِس ونان؟ واقعہ حُر۔ یہِ سوٗز یزیدی بدبختن پنُن فوج مسلم بن عقبہ سۭتۍ، 93 وُہٕرۍ بُڈس سۭتۍ حملہٕ کرنہِ کس؟ مدینہ منورس۔ مدینہ منورس۔ امہِ پتہٕ کھوژنٲوِن تِم، کٔژ صاحب کٔرِن شہیٖد؟ 700 صاحب۔ خاکِ یثرب ہر دو عالم خوشتر است۔ لوٗکھ کران تمنا، اَسہِ گوٚژھ آسُن خاکِ مدینہ، اَسہِ گوٚژھ آسُن خاکِ مدینہ۔ محمد اقبال فرماوان، خاکِ یثرب ہر دو عالم خوشتر است، اے خنکِ آں جا کہ شہرِ دلبر است۔ یا اللہ، یا اللہ، اَسہِ کر نصیب، اَسہِ کر نصیب۔ زیارت شریف، زیارت شریف۔ مدینہ منورہ، ییٚتہِ بسان چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ ووت اور فوج، یِموٕے کوٚر لیکچر، یِمو دھمکٲو، یِمو کٔرۍ شہیٖد کۭتیاہ صحابہٕ صٲب؟ 700 صحابہٕ۔ 700 صحابہٕ صٲب۔ یِم کٔمۍ ٲسۍ سوٗزمٕتۍ یہِ فوج؟ یزیٖد۔ یِم 700 صحابہٕ صٲب کَتہِ گٔے شہیٖد؟ مدینہ منورہ۔ مدینہ منورس منٛز۔ یِم ما درٛاے نٮ۪بر؟ اورے آو فوج حملہٕ کرنہِ مدینہ منورس۔ سڑکہِ چھُ أتھۍ منٛز پکان صحابی جلیل، مشہوٗر صحابہ حضرت جابر بن عبداللہ۔ رضی اللہ۔ كان يومئذ دون بصرة۔ امہِ دۄہ اوس نہٕ أمِس أچھن گاش، چشمانِ مبارکن گاش کِہیٖنۍ۔ ؤنِو، کَس صاحبس؟ حضرت جابر بن عبداللہ رضی اللہ۔ اَمہِ ساتہٕ اعمیٰ۔ وٲنٛسہِ ہٕنٛدِ حساب اوس یہِ اَمہِ ساتہٕ اعمیٰ۔ اَمہِ پتہٕ اوس یہِ دۄن بچن سۭتۍ پکان۔ یہِ ووت یِمن بچن دۄن، یہِ کُس سُہ مدیٖنہ شریٖفس شور تُلان، یہِ کُس سُہ دھمکی دِوان، من يهدد أهل المدينة، یہِ کُس چھُ دھمکی دِوان مدیٖنہ شریٖف کٮ۪ن لوٗکن؟ یہِ ووتُس، یہِ حض چھُ بابہٕ، یہِ حض چھُ سوٗزمُت أمۍ، یہِ حض چھُ سوٗزمُت یزیٖدن شامہٕ پٮ۪ٹھ، کوفہٕ پٮ۪ٹھ فوج حملہٕ کرنہٕ خٲطرٕ۔ أمۍ کوٚر يا أبت وكيف، أمۍ دیُت یورٕ آلو، ويل له، پٔرِو، ويل له، ويل له، ويل له۔ وٲل تٔمِس، وٲل تٔمِس، وٲل تٔمِس، وٲل تٔمِس، وٲل تٔمِس، وٲل تٔمِس۔ یعنی یزیدس، یزیدی فوجیس، یُس کھوژناوان چھُ حضرت رسول خدایس۔ یہِ کس چھُ کھوژناوان فوج؟ مدینہ شریف کٮ۪ن لوٗکن۔ جابر بن عبداللہ کیٛاہ فرماوان؟ ويل له من أخاف رسول الله۔ یُس دھمکی دِوان رسول خدایس۔ یِم نیٚچوۍ زٕ ؤتھۍ أمِس، ابا، ژٕ کیٛاہ وَنان؟ وكيف يخاف رسول الله صلى الله عليه وسلم ويخافون أهل المدينة؟ یِم چھِ مدینہ شریفس دھمکی دِوان، کھوژناوان۔ نبیَس کتہِ چھُ کھوژناوان؟ یہِ ووتُکھ یورے، سمعت رسول الله صلى الله عليه وعلى آله وأصحابه أجمعين۔ یہِ کُس چھُ یورٕ جواب؟ جابر بن عبداللہ رضی اللہ۔ جابر بن عبداللہ انصاری چھُ یورٕ فرماوان، مےٚ حض چھُ بوٗزمُت از زبانِ محمد رسول اللہ۔ یِمو فرموو، يقول من خاف أهل المدينة فقد خاف ما بين جنبي۔ ییٚمۍ خوف کوٚر، ییٚمۍ خوف کوٚر، ییٚمۍ دھمکی دِژ، ییٚمۍ دھمکی دِژ، مدینہ شریف کٮ۪ن لوٗکن، مدینہ شریف کٮ۪ن لوٗکن، تٔمۍ دِژ دھمکی، تٔمۍ کوٚر خوف مےٚ، یعنی رسول خدا۔ صلی اللہ علیہ۔ توے فرموو جابر بن عبداللہن، ییٚلہِ أمِس ووٚن نیٚچویو، یہِ حض چھُ یزیدی فوجن کوٚرمُت حملہٕ کس؟ مدینہ منورہ۔ أمۍ دیُت آلو، ويل له، ويل له، ويل له۔ تٔمِس ہا وٲل، تٔمِس ہا وٲل، تٔمِس ہا وٲل، تٔمِس ہا وٲل۔ یُس مدینہ شریف، یُس کھوژناوِ، یُس دھمکی دی نبی تاجدارس۔ چھُنہ بے ایمان؟ یہِ کٔمۍ اوس یہِ فوج سوٗزمُت؟ یزید۔ اَمہِ پتہٕ گوٚو سُہ واقعہ کربل لوگو، اَمہِ پتہٕ کوٚر حسین۔ مگر گۄڈٕ گوٚو پامال، یزیدی فوجن کوٚر پامال تخت تاراج مدینہ منورس۔ کتھ؟ مدینہ۔ ترٛٮ۪ن دۄہن آیہِ نہٕ مدینہ منورس منٛز نماز پرنہٕ کِہیٖنۍ، بانگ گٔے نہٕ کِہیٖنۍ۔ أتھۍ منٛز لوٚگ کرفیو سٲرسٕے مدینہ شریفس منٛز، لاش چھِ پتھر۔ کۭتیاہ صحابہٕ صٲب گٔے؟ 700۔ 700 صحابہٕ صٲب کٔرۍ یزیدن شہیٖد مدینہ منورس منٛز۔ کربلا بغٲر، تۄہہِ چھا یِوان سمجھ؟ سُہ گوٚو الگ مسلہٕ۔ یہِ چھُ مدینہ شریفس منٛز حملہٕ۔ اتھ چھِ ونان واقعہ حر۔ کیٛاہ چھِس ونان؟ واقعہ حر۔ واقعہ حر۔ یہِ کوٚر ساروی بیان۔ یہِ ہسا اوس یزیدی فوجن۔ غرض کہِ ترٛٮ۪ن دۄہن أتھۍ منٛز چھُ پکان اکھ سون امام، اکھ بزرگ، اکھ نیکوکار اکھ۔ أمۍ سُنٛد چھُ نامِ مبارک سعید ابن مسیب۔ مسیب رضی اللہ۔ ؤنِو سٲری۔ سعید ابن مسیب رضی اللہ۔ یزیدی فوجن۔ وَن سا، یزیدس سۭتۍ چھے بیعت پھٕٹرٲومٕژ کِنہٕ وُنہِ چھے برابر؟ دوٚپنکھ، مےٚ پھٕٹرٲو، مےٚ تہِ پھٕٹرٲو یِتھ کٔنۍ ہُمو کٔڑۍ چپنہِ کھۄر۔ ڈیر چھُ میون تہِ چھُ تٔتی۔ اَتہِ آو أمۍ سُنٛد کمانڈر، دوٚپنکھ، ہے، ترٛٲوِو نہٕ، یہِ چھُ مردِ آدم۔ تقدیٖر خۄدا اوس، ترٛووُکھ، دوٚپُکھ، چھُ مردِ آدم۔ دوٚپُس، اور چھُنہٕ نیرُن نٮ۪بر کینٛہہ۔ ژٕ گژھ یپٲری، کوٚت چھُ گژھُن؟ سعید ابن مسیب فرماوان، بہٕ ژاس سیوٚد روضہ مطہرہ رسول خدا۔ دروازن تھوٚوُم بنٛد، ترٛٮ۪ن دۄہن روٗدُس أتھۍ۔ ترٛٮ۪ن دۄہن روٗدُس أتھۍ۔ یِم شوق پروردگارا، نیٚبرٕ چھِ انہِ گٹہٕ۔ انہِ گٹہٕ گٔے دۄہلی، مندِنٮ۪ن گوٚو شام۔ گژھِ ہے نا مدینہ شریفس پٮ۪ٹھ حملہٕ، یہِ گوٚو نا نبیَس پٮ۪ٹھ حملہٕ۔ مےٚ چھُنہٕ تگان بوزُن، دِگر چھا شام، خۄفتن چھا، صبح چھا، پیشن چھا، کِہیٖنۍ چھُم نہٕ تگان بوزُن۔ بہٕ پرٕ ہا نٮ۪ماز کانٛہہ وقت۔ اَمہِ پتہٕ چھُس بہٕ پانٛژن وقتن بوزان بانگ از روضہ مطہرہ حضرت محمد۔ صلی اللہ علیہ وسلم۔ کیٛاہ چھُ حیات النبی۔ صلی اللہ۔